حدیث مصطفیٰ صلی اللہ علیہ وسلم چھُ آسان بوزناوُن۔ اور یہِ گژھِ یُن زاننہٕ کہِ کٔمِس عظیٖم ہستی ہُنٛد کلام چھُ بوزناوان، بلغوا عنی ولو آیہ۔ مگر واریاہن خطیبن چھُنہٕ توٚتام تسلیٰ یِوان، یوٚتامَتھ نہٕ دَپَن، مےٚ رَلومَس پَتہٕ نوٗن مرژٕوانٛگُن پننہِ طرفہٕ۔ یہِ نوٗن مرژٕوانٛگُن گوٚو کٲشرٮ۪ن مُبارک، مگر حدیث مصطفیٰ صلی اللہ علیہ وسلم تھٲوۍتون اَمہِ نِش بچٲوِتھ۔ اَتھ چھُنہٕ نوٗن تہٕ مرژٕوانٛگُن رلاونٕچ ضروٗرت کینٛہہ۔ تیٚلی چھِو تُہۍ امانت دار، تیٚلی چھِو تُہۍ دیانت دار، تیٚلی چھِو تُہۍ دیٖنٕکۍ سچے علمبردار، تیٚلی چھِو تُہۍ دیٖنٕکۍ صحیح داعی۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ، أسۍ گژھو تسٕنٛدِس ذاتس پٮ۪ٹھ ایمان انٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ، أسۍ گژھو نہٕ سُہ کُنہِ تہِ لا شریٖک مانٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو عبادت تٔسۍ یوت کرٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو تٔسۍ برونٛٹھ کنس پنُن دامنِ مُراد پھٲلاوُن، فریاد کرٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو شُکُر کرٕنۍ تسٕنٛزِ نعمتن ہُنٛد۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو نذر و نیاز تسٕنٛدسٕے ناوس پٮ۪ٹھ کھالٕنۍ۔ ہاں دکھا دے اے تصور، پھر وہ صبح و شام تو، دوڑ پیچھے کی طرف، اے گردشِ ایام تو۔ کم دۄہ آسان تِم، کم شب آسان تِم، کم مجلس آسان تِم۔ کُس اخلاق اوس سُہ؟ اور کِتھ کٔنۍ اوس سرِ تسلیم خم، کِتھ کٔنۍ اوس سرنڈر؟ اور تتہِ ٲس صرف معاملہٕ آوازِ ہُنٛدُے بُلند گژھُن۔ مگر اے اُمت محمدیہ، چانٮ۪ن صفن منٛز کۭتیاہ چھِ تِم لوٗکھ یِمو گرچہِ آواز کٔر نہٕ بُلند، مگر پننہِ رایہِ کرٮ۪کھ بُلند، پننہِ فکر کرٮ۪کھ بُلند، پنٕنۍ اقوال کرٮ۪کھ بُلند، پنٕنۍ آرا کرٮ۪کھ بُلند، پنٕنۍ اجتہادات تہٕ قیاسات کرٮ۪کھ بُلند۔ ییٚتہِ آو وننہٕ، اگر آواز بُلند کٔرِو، فتحبط اعمالکم، تُہنٛزن عملن گژھِ لُرپار۔ خطرٕ اوس ابو بکر و عمر رضی اللہ عنہس، صرف آواز بُلند گژھنس پٮ۪ٹھ، صرف آواز بُلند گژھنس پٮ۪ٹھ اوس یوٗتاہ خطرٕ، یوٗتاہ خطرٕ، صرف آواز بُلند گژھنس پٮ۪ٹھ۔ وۄنۍ تِم لوٗکھ یِمن اصرار چھُ پننٮ۪ن راین پٮ۪ٹھ، حدیث مصطفیٰ ٲسِتھ، یِمن اصرار چھُ پننٮ۪ن قولن پٮ۪ٹھ، قولِ اللہ ٲسِتھ۔ حمد و ثنا، شکر و سپاس، عظمت کبریائی، بجر تہٕ تھزر چھُ برحق تس ذات ذوالجلال والاکرامس، یسُنٛد نامِ پاک، نامِ مبارک حضرت اللہ جل شانہ۔ سُے چھُ الہ الحق، معبود برحق۔ سُے چھُ آسمان والٮ۪ن ہُنٛد معبود، سُے چھُ زمین والٮ۪ن ہُنٛد معبود۔ تسٕنٛزٕے تسبیح چھِ آسمانن منٛز پرنہٕ یِوان، اور کائناتُک ذرٕ ذرٕ چھُ تسٕنٛدسٕے تسبیحس اندر محو تہٕ مشغول۔ اے بنی نوع انسان، تُہۍ تہِ پرزنٲوہُن پنُن الہ الحق، معبود برحق، اور تسٕنٛزٕے کٔرِو عبادت، سۄ عبادت یۄس تسٕنٛدِس دربارس منٛز قبوٗل گژھِ، یۄس عبادت سانہِ تہٕ تُہنٛدِ نجاتُک باعث بنہِ، یتھ عبادتس رۄب سٕنٛدِ طرفہٕ قبوٗلیتٕچ مۄہر لگہِ۔ اور یہِ چھُ تیٚلی مُمکِن ییٚلہِ أسۍ معبوٗدِ برحق حضرت اللہ جل شانہ سُنٛد مقام پرزناوو، توحیٖد کرو خٲلص تسٕنٛدِس ذاتس کُن، پرٛٮ۪تھ شرکہٕ نِش یِمو باز۔ سُہ شرک عملی ٲسِن، سُہ شرک اعتقادی ٲسِن، سُہ منٛگہٕ منٛگ کرنُک ٲسِن، نذر و نیازن ہُنٛد شرک ٲسِن، سُہ تحاکم تہٕ فٲصلہٕ ژھانڈنُک شرک ٲسِن، پرٛٮ۪تھ شرکہٕ نِش چھُ رۄبِ کائنات منزہ پاک قرار دیُن اور عبادت چھِ خٲلص تس سٕنٛدِ رضا خٲطرٕ انجام دِنۍ۔ اور یِمن عبادتن خٲطرٕ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدۍ تعلیٖمات، ہدایات، سُنن تہٕ تِہنٛز رہبری از بس ضروٗری۔ تِمو تعلیٖماتو بغٲر گژھِ نہٕ کانٛہہ تہِ عبادت رۄب سٕنٛدِس دربارس منٛز قبوٗل۔ اللہ تعالیٰ کٔرِن سانہِ تہٕ تُہنٛز عبادت خٲلص تس سٕنٛدِ رضا خٲطرٕ اور رۄبِ کائنات کٔرِن تِمن عبادتن قبوٗل۔ بے شمار درود و سلام بر ذات اقدس حضرت رسول اکرم صلوات ربی و سلامہ علیہ، یِم اللہ تعالیٰ سُنٛد دیٖن اسہِ تامتھ ہٮ۪تھ آے اور یِمو اُمتس سۭتۍ خٲر خواہی کٔر اور اُمتس تام واتنووُکھ رۄب سُنٛد منشا، رۄب سُنٛد حُکم بلا کم و کاست عملی طور ہیٚچھنووُکھ۔ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ عمل کٔرِتھ اور سُے آو اُمتس خٲطرٕ اسوہ ترٛاونہٕ، سُے آو اُمتس خٲطرٕ معمول بہ ترٛاونہٕ۔ تٔتھۍ پٮ۪ٹھ عمل کٔرِتھ ہٮ۪کو أسۍ اللہ سبحانہ و تعالیٰ سٕنٛدۍ مقرب، برگزیدٕ تہٕ مقبوٗل بندٕ ٹھٔہرِتھ۔ مسلمانو، چونکہ اسہِ چھُ سورۃ الحجرات تُلمُت اور یہِ سورہ حجرات چھُ اسہِ پننہِ زندگی منٛز عملاون وٲلۍ عقٲیِد، اعمال، احکام، اخلاقیات، آداب اسلامیہ ہیٚچھناوان۔ اور اسہِ پوٚر پتھ کُن کینٛژن جمعن منٛز کہ اللہ تعالیٰ چھُ یتھ سورہ مبارکہ کِس ابتداہس منٛز پننِس ذاتس سۭتۍ تہٕ پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ اکھ ادب اختیار کرنُک حُکم دِوان۔ اور تتھ ادبس متعلق گٔے واریاہ کینٛہہ کلام۔ تِہُنٛد خلاصہٕ چھُ یہِ کہ أسۍ گژھو نہٕ اللہ تہٕ رسول اکرم صلی اللہ علیہ وسلمس برونٛہہ نہ پننہِ کلام سۭتۍ نیرٕنۍ، نہ گژھو پننہِ فعلہٕ سۭتۍ نیرٕنۍ۔ یِتھ کٔنۍ امام سفیان فرماوان، لا تقضوا امرا دون اللہ، دون رسول اللہ بقول او فعل۔ نہ چھِ قولی طور برونٛہہ نیرنٕچ ضروٗرت تہٕ گُنجٲیش، اور نہ چھِ پننیو عملو سۭتۍ، افعالو سۭتۍ اللہ تعالیٰ ہس بالخصوص رسول اکرم صلی اللہ علیہ وسلمس برونٛہہ پکنٕچ ضروٗرت۔ تہٕ ترٛیٚیِم چیٖز آیاو، أسۍ گژھو نہٕ اللہ تعالیٰ سٕنٛدِ شریعتہٕ بغٲر باقین شریعتن کُن رجوع کرٕنۍ کینٛہہ، بلکہِ گژھو فٲصلہٕ ژھانڈٕنۍ أسۍ اللہ تہٕ رسول اکرم صلی اللہ علیہ وسلمن متعین کردہ اصوٗلن، قواعدن، قوانیٖنن تہٕ شرایعن کُن۔ اور تمہِ پتہٕ کرے اسہِ کینٛہہ نُقطہٕ بیان کہ أسۍ ہٮ۪کو نہٕ فتوٕ تہِ دِتھ توٚتام، یوٚتامَتھ نہٕ قول اللہ تہٕ قول رسول اللہ صلی اللہ علیہ وسلم آسہِ۔ تہٕ امہِ کِنٮ۪تھ سپدیاے سٲنۍ گۄڈٕنِچ آیت سورہ حجراتس پننِس اختتامس کُنتھ، اور ٲخرس پٮ۪ٹھ کرے اللہ تعالیٰ ہن اسہِ یِمن عباداتن تہٕ اللہ تعالیٰ سۭتۍ تہٕ رسول اکرم صلی اللہ علیہ وسلم ذات اقدسس سۭتۍ درپیش معاملاتن منٛز تقوی اختیار کرنٕچ ضروٗرت۔ اور تقویٰ ہس منٛز تہِ کوٚر اسہِ أکِس جمعہس ذِکر کہ تقوی چھُ اسلام، اور تقوی سۭتی ہٮ۪کو أسۍ دُنیہکیو تنگ وتو، دُنیہکیو تنگ گلیو، دُنیہکیو ظلماتو، دُنیہکیو ظلمو تہٕ ستمو، قہر الرجال تہٕ وباہو تہٕ امراضو نِش بٔچِتھ۔ اور یِہوٚے تقوی ہیٚکہِ اسہِ خٲطرٕ ٲخرتس منٛز نجاتُک تہٕ مغفرتُک باعث بٔنِتھ۔ اور تمہِ پتہٕ آیہِ وننہٕ، ان اللہ سمیع علیم، اللہ تعالیٰ چھُ وٕچھان، بوزان، یہِ کیٛاہ سا تُہۍ آلو چھِو دِوان، یہِ کیٛاہ سا تُہۍ فریاد چھِو کران، یہِ کیٛاہ سا تُہۍ منٛگہٕ منٛگہٕ چھِو کران، یا یہِ کینٛژھا تُہۍ کلام چھِو کران، کلامس تہِ چھُ بوزان، تُہۍ پانہٕ وٲرۍ چھِو اکھ أکِس سۭتۍ کران۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ یُس لفظ تُہۍ پننہِ زیوِ سۭتۍ ادا چھِو کران، تتھ چھِ لیکھن وٲلۍ تہِ موجود اور تتھ چھُ بوزن وول تہِ حضرت اللہ جل شانہ۔ وۄنۍ ییٚلہِ اکھ انسان اسماء حسنیٰ تہٕ صفات علیٰ ہن ہُنٛد یہِ عقیدٕ روزمرہ چہِ زندگی منٛز، معاملاتن منٛز، لین دینس منٛز، سفرس تہٕ حضرس منٛز، تنہٲیی تہٕ جماعتس منٛز اگر سمیع تہٕ علیمُک تصور اکھ بندٕ پننِس ذہنس منٛز تھاوِ، سُہ بچہِ واریاہو بُرایو نِش۔ سُہ دپہِ، میانہِ زیوِ سۭتۍ گوٚژھ نہٕ اللہ تعالیٰ تہِ بوزُن یتھ سُہ ناراض گژھِ۔ میانہِ زیوِ گوٚژھ نہٕ تیُتھ کلام نیرُن یتھ اللہ سبحانہ و تعالیٰ ناپسند کرِ۔ اور چونکہ سُہ چھُ سون تنہٲیی ہُنٛد تہٕ جمٲژ ہُنٛد، خلوتُک تہٕ جلوتُک، سفرُک تہٕ حضرُک، جنگلُک تہٕ شہرُک، زیرِ زمین تہٕ زیرِ سمندر، سٲری معاملات چھِ رب کائنات سٕنٛدِس علمس منٛز، تہٕ انسان کرِ نہٕ کائنات کِس کُنہِ تہِ خلوت و جلوتس منٛز تِم عادات، تِم اخلاق، تِم اقوال، تِم افعال پننہِ وجوٗد نِش سرزد کرنٕچ کوٗشش، یِمن متعلق سُہ یہِ پژھ تہٕ یژھ تھاوِ، یِم چھِ میٲنِس رب سٕنٛدِس علمس منٛز، اور پگاہ ہٮ۪کم یِمن اعمالن پٮ۪ٹھ پکڑ تہِ گٔژھِتھ۔ اسہِ چھِ اللہ، وما قدروا اللہ حق قدرہ۔ اسہِ چھِ اللہ تعالیٰ سٕنٛز قدر تِژھٕے کرٕنۍ، یُس اللہ تعالیٰ سُنٛد حق چھُ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھون سُہ معظم قرار دِنۍ، أسۍ گژھون سُہ موقر قرار دِنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ، أسۍ گژھو تس سٕنٛدِس ذاتس پٮ۪ٹھ ایمان انٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ، أسۍ گژھون سُہ کُنہِ تلا شریٖک مانٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو عبادت تٔسۍ یوت کرٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو تٔسۍ برونٛٹھ کنس پنُن دامن مراد پھٲلاوُن، فریاد کرٕنۍ۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو شُکر کرٕنۍ تس سٕنٛزن نعمتن ہُنٛد۔ اللہ تعالیٰ سُنٛد حق چھُ یہِ کہِ أسۍ گژھو نذر و نیاز تس سٕنٛدسٕے ناوس پٮ۪ٹھ کھالٕنۍ۔ اور اللہ تعالیٰ چھُ سون حضر تہِ زانان، سون سفر تہِ زانان۔ أسۍ چھِ وٕنکیٚس مسجد شریفس منٛز جمعہ خطبہٕ بوزان تہٕ بوزناوان۔ اللہ تعالیٰ چھُ زانان۔ أسۍ نیرو مارکیٹس منٛز، أسۍ کرو لین دین، أسۍ کرو کاروبار، رب چھُ سُہ تہِ زانان۔ أسۍ کرو تتٮ۪تھ اَپزُے قسم، أسۍ کرو تتہِ دھوکہٕ، رب چھُ تتھ تہِ زانان۔ لہذا مسلمانو، ان اللہ سمیع علیم، ہٹہٕ مٹے آے نہٕ یِم عظیم کلمات اللہ تعالیٰ سٕنٛدٮ۪ن اسماء تہٕ صفاتن متعلق۔ یہِ عقیدٕ، یہِ نظریہ، یہِ پہچان کٔرِو تُہۍ پننٮ۪ن معاملاتن منٛز دٲخل، اور تمہِ پتہٕ وٕچھتو اسماء حسنیٰ تہٕ صفات علیٰ ہن پٮ۪ٹھ یُس ایمان چھُ، یہِ کم ثمرات، یہِ کم اثرات، یہِ کم مبارک نشانات ترٛایہِ تُہنٛدِ زندگی منٛز، تُہنٛدِس لین دینس منٛز، تُہنٛدٮ۪ن معاملاتن منٛز، تُہنٛدٮ۪ن اخلاقن منٛز اور تُہنٛدِس کردارس منٛز۔ الہ العالمین کٔرِن اسہِ اصلُک ہدایت۔ الہ العالمین کٔرِن سٲنۍ معاملات تہِ رٕتۍ۔ رب کٔرِن سون أنٛدروٗن سانہِ بیروٗنہٕ کھۄتہٕ رُت۔ رب کٔرِن سون آخرت سانہِ دُنیا کھۄتہٕ رُت۔ اللهم أصلح لنا سريرتنا كما أصلحت لنا علانيتنا. اللهم أصلح لنا آخرتنا كما أصلحت لنا دنيانا. أتھۍ سۭتۍ گژھِ منٛگُن، اللهم حسن خلقنا كما حسنت خلقنا۔ عرشہِ والہِ آگہٕ، سٲنۍ اخلاق تہِ کر تِتی رٕتۍ، یِژھ ژےٚ سانہِ شکلہٕ تہٕ صوٗرتہٕ کَرٮ۪تھ رٕژٕ، یِژھ ژےٚ اَسہِ رٕژ شکل و صوٗرت دِژٕتھ۔ الہ العالمین، اَمہِ کھۄتہٕ بہتر کر سٲنۍ اخلاق۔ رۄبا، ژےٚ دِژٕتھ اَسہِ رٕژ صوٗرت، مگر اَمہِ رٕژِ صوٗرتہِ کھۄتہٕ کر سٲنۍ سیٖرت زیادٕ رٕژ، سون أنٛدروٗن کر زیادٕ رُت۔ مسلمانو، آز چھِ أسۍ دوٚیمِس آیتِ مبارکس کُن دٲخل گژھان، سورۃ الحجرات، یتھ منٛز اللہ تعالیٰ بیٚیہِ چھُ کران خطاب اہل ایمانن، یا ایھا الذین آمنوا، اور تۄہہِ چھِ پتہ کہِ حضرت عبداللہ بن مسعود الہذلی رضی اللہ تعالیٰ عنہ بیان کران، ییٚمہِ ساتن أسۍ ندائے ایمان بوزان ٲسۍ، ییٚلہِ ایمان کہِ وصفہٕ سۭتۍ اَسہِ اللہ تعالیٰ مخاطب اوس کران، سٲنۍ کن ٲسۍ گژھان یَلہٕ، سٲنۍ توجہ ٲس گژھان أتھۍ کُن مرکوز، تِکیازِ یہِ مبارک آواز گوٚو اللہ تعالیٰ چھُ سٲنِس ذاتس اندر ایمانٕچ صفت پٲدٕ کران، اور امہِ پتن چھُ اما امر او نہی، یا تہِ چھُ امہِ پتہٕ کانٛہہ حُکم، یا تہِ چھِ امہِ پتن کانٛہہ پابندی۔ اگرے حُکم چھُ، اسہِ چھُ سُہ عملاوُن، اگرے نہی چھےٚ، اسہِ چھُ تمہِ نِش باز یُن۔ وۄنۍ وٕچھو ییٚتٮ۪تھ تہِ، اللہ سبحانہ و تعالیٰ چھُ اسہِ حُکم کران کہِ اللہ سبحانہ و تعالیٰ چھُ اسہِ منع کران۔ اللہ تعالیٰ چھُ فرماوان، یا ایھا الذین آمنوا لا ترفعوا، ترفعوا، لا ترفعوا، جمع مذکر، نہیُک صیغہٕ۔ تُہۍ مہ تُلِو، تُہۍ مہ کٔرِو بُلند، تُہۍ مہ کٔرِو تھوٚد، تُہۍ مہ کٔرِو تھٔز آواز۔ اصواتکم، اصوات چھُ صوتس جمع۔ صوت چھِ ونان ییٚلہِ انسان کلام آسہِ کران اور پتہٕ کلامس پٮ۪ٹھ مبنی سۄ آواز یۄس بیٚین ہٕنٛدٮ۪ن کنن تام چھِ واتان اور تِم چھِ سمجھان أمۍ کیٛاہ ووٚن، تتھ چھِ ونان صوت۔ اتھ چھُ جمع اصوات۔ اور کم کٔرِتھ چھُ اللہ تعالیٰ مومنن مخاطب کران، لا ترفعوا اصواتکم، اے ایمان والیو، پنٕنۍ یہِ آواز مہ کٔرِو بُلند۔ کتھ پٮ۪ٹھ تران؟ فوق صوت النبی۔ اللہ اکبر۔ نبی محترم، نبی مکرم، نبی معظم، نبی مبجل، نبی مبجل، نبی موقر، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، الف لام، عہد ذہنی، عہد عرفی، معروف پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛزِ آوازِ کھۄتن بُلند کٔرۍزیو نہٕ تُہۍ پننہِ آواز۔ ایمان والیو، غور کٔرِو الفاظن پٮ۪ٹھ۔ نبی رحمت صلی اللہ علیہ وسلم آسن مجلس مبارکس منٛز تشریف آور، دٔچھِنۍ کِنۍ آسن باوفا، باکردار، باحیا، تِہنٛدِس فرمانس پٮ۪ٹھ قربان سپدن وٲلۍ تِم عظیم صحابہٕ، یِمن متعلق ابو سفیانن ووٚن مکہ کٮ۪ن لوٗکن، اور یِمن متعلق مکہٕکۍ سفیرن ووٚن، یِتھ کٔنۍ صحیح بخاریس اندر روایتن منٛز یِوان کہِ ییٚمہِ ساتن مکہُک سفیر یِمن صحابہ کرامن ہٕنٛزِ مجلس منٛز ووت تہٕ مکہ کٮ۪ن لُکن ووٚن، یا قوم لقد وفدت علی الملوک علی قیصر و کسریٰ۔ اے میانیو قومو، میانہِ قوم کیو لوٗکو، بہٕ چھُس گوٚمُت قیصر سٕنٛدِس دربارس، بہٕ چھُس گوٚمُت کسریٰ سٕنٛدِس دربارس، بہٕ چھُس گوٚمُت کمن کمن شہنشاہن ہٕنٛدٮ۪ن دربار، کمن کمن بادشاہن ہٕنٛدٮ۪ن دربارن۔ مگر مےٚ وٕچھ أمِس نبی مکرم صلی اللہ علیہ وسلمس أنٛدۍ أنٛدۍ تِم صحابہٕ بِہِتھ۔ واللہ ما رأیت احدا یعظم احدا کما یعظم اصحاب محمد محمدا۔ یِم چھِ صحیح بخاری ہٕنٛدۍ الفاظ۔ اور امام ابن سعدن طبقات الکبریٰ ہس منٛز أنۍمٕتۍ الفاظ۔ واللہ ما رأیت احدا یحب احدا کحب اصحاب محمد محمدا۔ صحیح بخاری کٮ۪ن الفاظن منٛز، اے میانہِ قوم، مےٚ چھُنہٕ دُنیاہُک کانٛہہ تہِ قوما وٕچھمُت کٲنٛسہِ تیوٗتاہ تعظیٖم کران، یوٗتاہ مےٚ وٕچھ اصحاب محمد صلی اللہ علیہ وسلم محمد صلی اللہ علیہ وسلمس تعظیٖم کران۔ ابن سعد طبقات الکبریٰ ہس منٛز انان، دپان، مےٚ وٕچھ نہٕ کانٛہہ تہِ کٲنٛسہِ سۭتۍ تیوٗتاہ محبت کران، یوٗتاہ مےٚ وٕچھ اصحاب محمد صلی اللہ علیہ وسلم محمد صلی اللہ علیہ وسلمس سۭتۍ محبت کران۔ مگر بتقاضۂ بشریت اکھ مجلسا چھِ یِوان درپیش۔ حضرت ابن ابی ملیکہ چھِ کران روایت، اور یہِ تہِ چھُ اکھ سبب نزول۔ سورہ حجرات چھِ ییٚمہِ دوٚیمہِ آیتہِ ہُنٛد نزولُک، بلکہِ گۄڈٕنِچ تہٕ دوٚیمہِ دۄشوٕنی آیتن ہٕنٛدِ نزولُک۔ فرماوان، كاد الخيران أن يهلكا، ابو بکر و عمر، قریب اوس کہِ ییٚمہِ اُمتٕکۍ ساروی کھۄتہٕ افضل تریٖن انسان، وارٕ تھٲیزِ یاد، کتہِ تِم ہستی اور کتہِ أسۍ۔ كاد الخيران أن يهلكا، ابو بکر و عمر، قریب اوس کہِ ابو بکر و عمر، یِم ییٚمہِ اُمتٕکۍ افضل تریٖن، الخیران، گوٚو یِم ساروی کھۄتہٕ افضل تریٖن، ساروی کھۄتہٕ رٕتۍ تہٕ ساروی کھۄتہٕ عظیٖم، تِمن ہٕنٛزن عملن ما گژھِ ہا خطرٕ؟ الفاظن کٔرۍزِ غور۔ تِہنٛز عملہٕ ما پیٚہن خطرس منٛز؟ کیازِ؟ ورفع أصواتهما عند رسول الله صلى الله عليه وسلم حين قدم عليه ركب بني تميم۔ ییٚمہِ ساتہٕ بنی تمیٖمن ہُنٛد قبیلہٕ آو، قٲفلہٕ آو، اور تِمو دِژ حجرات مبارکن پٔتۍ کِنۍ کرٛٮ۪کھ۔ اور امہِ پتہٕ مجلس ٲس جٲری۔ حضرت رسول اکرم صلی اللہ علیہ وسلمن کٔر تجویز پیش حضرت صدیق امت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمۍ ووٚن، یِمن پٮ۪ٹھ بنٲوِن حض اقرع بن حابس، یُس بنی مجاشم منٛز اوس، تِہُنٛد برادر اوس، دوٚپنس، یِہوٚے بنٲوِن یِمن زیُٹھ۔ شاید آسہِ ہا معاملہٕ یہِ زیچھرُکُے۔ ورفع أصواتهما عند النبي صلى الله عليه وسلم۔ آواز گٔے بلند۔ ابو بکر صدیقن کٔر تجویز، اقرع بن حابس بنٲوِن حض۔ اور اقرع بن حابس رضی اللہ تعالیٰ عنہ، یہِ تہِ چھُ تمیمی الدارمی قبیلُک، اور جنگ یرموکس منٛز گوٚو پننٮ۪ن 10 گوٚبرٮ۪ن تہٕ لختہٕ جگرن سۭتۍ شہادت کِس مقامس پٮ۪ٹھ فٲیض۔ 10 بچہِ ہٮ۪تھ حضرت اقرع بن حابس، 10 بچہِ ہٮ۪تھ گژھان یرموک کِس مٲدانس منٛز اللہ سبحانہ و تعالیٰ سٕنٛدِس أکِس دیٖن، اللہ تعالیٰ سٕنٛدِس دیٖنس سربلند کرنہٕ خٲطرٕ شہادت کِس اعلیٰ مرتبس پٮ۪ٹھ فٲیض۔ حضرت ابو بکر رضی اللہ تعالیٰ عنہ دِوان أمۍ سٕے متعلق یہِ راے، یِہوٚے بنٲوِن حض، اشارٕ کوٚرنکھ أمۍ سٕے کُنتھ۔ وأشار الآخر برجل آخر۔ ابن ابی ملیکہ فرمان دوٚیِم نفرن، اور ابن ابی ملیکہ چھُنہٕ سُہ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلم زمانہٕ لوٚب، مگر ییٚمہِ ساتن صحیح بخاری ہٕچ دوٚیِم روایت چھِ یِوان، تَتہِ چھُ سیوٚد تران فِکرِ کہِ ابن ابی ملیکہ چھُ عبداللہ ابن زبیرس نِش یہِ روایت بوزان۔ صراحت یُس انقطاع ہوٚتٮ۪تھ اوس یِوان لبنہٕ سندن منٛز، طالب علم سمجھان یہِ، سُہ گوٚو ییٚتٮ۪تھ دوٗر، سُہ گوٚو زٲیِل۔ امہِ پتے دوٚیمہِ روایتہِ سۭتۍ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرمان، نہ حض، بیٛاکھ نفر، القعقاع بن معبد، سُے بناوُن حض یِمن زیُٹھ۔ ییٚمہِ ساتہٕ یِم تجویٖز دۄن بڑٮ۪ن صحابن ہٕنٛدۍ ذٔریعہٕ آیہِ، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمان حضرت عمر فاروقس، ما أردت إلا خلافي، ہے، ژےٚ دِژٕتھ پنٕنۍ تجویٖز محض امہِ موٗجوٗب، ژٕ اوسُکھ یژھان میٲنۍ مخالفت۔ اللہ اکبر۔ ما أردت إلا خلافي۔ قال، یعنی عمر، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دیُت جواب، ما أردت خلافك، مےٚ نہ حض ٲس نہٕ نیت چٲنۍ مخالفت کرنٕچ، مےٚ اوس نہٕ یہِ مقصدٕے، مےٚ باسیو ہُے ٹھیٖک، مےٚ دِژ تٔمۍ سٕنٛز تجویٖز۔ فارتفعت أصواتهم في ذلك۔ یہِ اخذ و رد، یِم تجویٖزٕ اورٕ یِنۍ تہٕ یورٕ یِنۍ، أتھۍ منٛز گٔے رسا آوازِ مبارک بلند حضرت رسول اکرم صلی اللہ علیہ وسلم آوازِ کھۄتہٕ زیادٕ۔ فأنزل الله، امی ساتہٕ کوٚر اللہ سبحانہ و تعالیٰ ہن آیتِ مبارکہ نازل، يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي۔ اے ایمان والیو، پننہِ آواز مہ کٔرِو بُلند۔ رسول اکرم صلی اللہ علیہ وسلم نہِ آواز مبارک کھۄتن۔ اور امہِ پتن کیٛاہ آو وٕچھنہٕ؟ فما كان عمر يسمع رسول الله صلى الله عليه وسلم حتى يستفهم بعد هذه الآية، حتى يستفهم۔ حضرت عمر فاروق رضی اللہ عنہ اوٚن پننہِ حیات مبارکس، پننِس کردارس، پننٮ۪ن اخلاق حسنن، پننِس طور طریقس، پننِس بول چالس تیٖژاہ زیادٕ تبدیلی کہِ سُہ اوس لَتہِ کران رسول رحمت صلی اللہ علیہ وسلم امہِ پتہٕ کلام، بعضی اوس نہٕ سُہ کلامٕے یِوان بوزنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم کلام مبارک بوٗزِتھ ٲسۍ لَتہِ وَنان عمر فاروق، مےٚ وَن تہٕ حض بیٚیہِ کیٛاہ ووٚنُتھ؟ لَتہِ تاکہِ بہٕ سمجھٕ، زورٕ ٲس نہٕ آواز گژھان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز کِہیٖنۍ۔ اور بیٚین کِتابن تہٕ بیٚین رِوایتن منٛز چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد یِہوٚے جذبہٕ یِوان لبنہٕ۔ ہاں، دکھا دے اے تصور، پھر وہ صبح و شام تو دوڑ پیچھے کی طرف، اے گردشِ ایام تو۔ کم دۄہ آسان تِم، کم شب آسان تِم، کم مجلس آسان تِم، کُس اخلاق اوس سُہ، اور کِتھ کٔنۍ اوس سرِ تسلیم خم، کِتھ کٔنۍ اوس سرنڈر۔ اور تتہِ ٲس صرف معاملہٕ آوازِ ہُنٛدُے بُلند گژھُن۔ مگر اے اُمت محمدیہ، چانٮ۪ن صفن منٛز کۭتیاہ چھِ تِم لوٗکھ یِمو گرچہِ آواز کٔر نہٕ بُلند، مگر پننہِ رایہِ کرٮ۪کھ بُلند، پننہِ فکر کرٮ۪کھ بُلند، پنٕنۍ اقوال کرٮ۪کھ بُلند، پنٕنۍ آرا کرٮ۪کھ بُلند، پنٕنۍ اجتہادات تہٕ قیاسات کرٮ۪کھ بُلند۔ ییٚتہِ آو وننہٕ، اگر آواز بُلند کٔرِو، فتحبط اعمالکم، تُہنٛزن عملن گژھِ لُرٕ پار۔ خطرٕ اوس ابو بکر و عمر رضی اللہ عنہس صرف آواز بُلند گژھنس پٮ۪ٹھ، صرف آواز بُلند گژھنس پٮ۪ٹھ اوس یوٗتاہ خطرٕ، یوٗتاہ خطرٕ، صرف آواز بُلند گژھنس پٮ۪ٹھ۔ وۄنۍ تِم لوٗکھ یِمن اصرار چھُ پننٮ۪ن راین پٮ۪ٹھ، حدیث مصطفیٰ ٲسِتھ، یِمن اصرار چھُ پننٮ۪ن قولن پٮ۪ٹھ، قولِ اللہ ٲسِتھ۔ ییٚتہِ چھِ آوازٕے بُلند۔ حضرت انس ابن مالک سُنٛد نیٚچوٗ موسیٰ بن انس کران روایت پننِس باب صٲب انس بن مالکس نِش۔ أن النبي صلى الله عليه وسلم افتقد ثابت بن قيس۔ اکہِ دۄہن لوٚب نہٕ پننہِ مجلس منٛز حضرت رحمت للعالمین پیغمبر صلی اللہ علیہ وسلمو پنُن اکھ جانثار صحابی حضرت ثابت ابن قیس۔ فقال الرجل يا رسول الله۔ ییٚلہِ وُچھ رسول اکرم صلی اللہ علیہ وسلم ثابت ابن قیسس تلاش کران، تٔمِس چھِ ژھانٛڈان، تٔمِس چھِ آلو دِوان، أکۍ شخصن ووٚن، أنا أعلم لك علمه۔ اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض انہٕ تِہنٛز خبر، بہٕ حض انہٕ خبر تِم کتہِ، بہٕ حض انہٕ تِہنٛز علمیت، تِہنٛز معلومات۔ اور امہِ پتن فأتاه، یہِ شخص رسول رحمت صلی اللہ علیہ وسلم نہِ مجلس پٮ۪ٹھ نیران، واتان حضرت ثابت بن قیس سٕنٛزِ مجلس منٛز، تٔمۍ سٕنٛدِس گرس منٛز۔ فأتاه فوجده جالسا، تٔمۍ سٕنٛزِ مجلس منٛز ووت، تٔمۍ سٕنٛدِس گرس منٛز ووت، اور سُہ لوٚبُن تتہِ بِہِتھ، منكسا رأسه، پنُن کلہٕ بۄن کُن جُکٲوِتھ۔ اللہ اکبر، اللہ اکبر۔ مسلمانو، یِمن صحابن ہٕنٛدۍ احساسات کۭتیاہ عظیٖم ٲسۍ۔ یِمن صحابن کۭژاہ ٲس پننہِ ٲخرتٕچ فکر۔ یِمن صحابن کۭژاہ ٲس پننہِ دیندارٕچ تہٕ پننہِ ایٖمانٕچ فکر۔ گرس منٛز بِہِتھ ثابت بن قیس پنُن سرِ مبارک بۄن کُنتھ جُکٲوِتھ، فقال له، رسول رحمت صلی اللہ علیہ وسلم نہِ مجلس پٮ۪ٹھ تشریف آور شخص ونان چھُس، ما شأنک، ما شأنک، چٲنۍ حال کیٛاہ چھِ؟ ژےٚ کیٛاہ خبر چھے؟ ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ کیٛاہ دٔلیٖل؟ فقال ثابت بن قیسن کوٚر عرض، شر، شر، یعنی میون حال چھُ سٮ۪ٹھاہ بُرٕ، بہٕ چھُس سٮ۪ٹھاہ پیچیدٕ لمحاتن گُزران، میٲنۍ حالت چھِ سٮ۪ٹھاہ خراب۔ 1445 ہَس منٛز ہے کٲشِر مُسلمان، اَکہِ طرفہٕ تھاوُکھ یِم عظیٖم روشن ستارٕ اور بیٚکہِ طرفہٕ تھاو پنٕنۍ معاملات۔ ایمان کی تئیں، آخرت کی تئیں، رسول اکرم صلی اللہ علیہ وسلم سنت کے حوالہٕ پنٕنۍ فکر مندی۔ سۄ تہِ کر تہٕ موازنہٕ تہٕ مقارنہٕ۔ أسۍ کتہِ تہٕ تِم کتہِ؟ فقال شر۔ تٔمِس کیٛاہ چھُکھ پرٛژھان، چٲنۍ کیٛاہ خبر؟ میٲنۍ خبر چھِ سٮ۪ٹھاہ خراب۔ كان يرفع صوته فوق صوت النبي۔ شوٹھس چھے نا ژےٚ پتہ، میٲنۍ آواز کۭژاہ بُلند ٲس؟ رسول اکرم صلی اللہ علیہ وسلم نہِ مبارک آواز۔ ژےٚ بوٗزِتھ نا آسمانٕچ واے، فقد حبط عمله۔ میٲنۍ آواز ٲس تتہِ بُلند گژھان، میانٮ۪ن عملن گوٚو لُرٕ پار، میانہِ عملہٕ مۄکلے، بہٕ گوس ختم۔ وهو من أهل النار۔ ثابت ابن قیس حض چھُ پننہِ تھزِ آوازِ سۭتۍ جہنم کیو لوٗکو منٛز بنیومُت۔ وهو من أهل النار۔ مےٚ توٚر یِہوٚے فِکرِ، لا ترفعوا أصواتكم فوق صوت النبي۔ اے ایمان والیو، پننہِ آواز مہٕ کٔرِو رسول اکرم صلی اللہ علیہ وسلم نہِ آوازِ کھۄتہٕ بُلند۔ ولا تجهروا له بالقول۔ بیٚیہِ یہِ نہ أمِس تھدِ مقام تہٕ مرتبہٕ وٲلِس پیغمبرس سۭتۍ ٲسِو زورٕ کتھ کران، كجهر بعضكم لبعض، یِتھ کٔنۍ تُہۍ پانہٕ ؤنۍ اکھ أکِس سۭتۍ کتھ باتھ چھِو کران۔ کیٛازِ؟ خوف کیٛاہ چھُ؟ أن تحبط أعمالكم، تُہنٛزن عملن گژھِ لُرٕ پار، تُہنٛز عملہٕ مۄکلن أتھۍ سۭتۍ۔ وأنتم لا تشعرون، اور تۄہہِ آسِوٕ نہٕ شعوٗر تہِ، تۄہہِ آسِوٕ نہٕ احساس تہِ، عملہٕ آسن مۄکلیمژٕ۔ اے سٲلِس، ژٕ چھُکھ مےٚ پرٛژھان چون حال کیٛاہ چھُ؟ میون حال چھُ سٮ۪ٹھاہ بُرٕ، کیٛازِ میٲنۍ آواز رسول ہاشمی صلی اللہ علیہ وسلم نہِ آوازِ کھۄتہٕ بُلند، اور میٲنۍ عملہٕ مۄکلے أتھۍ سۭتۍ۔ بہٕ چھُس وۄنۍ نارِ جہنمس حقدار بنیومُت امہِ آیتِ مبارکہ مطابق۔ فأتى الرجل، اور وٕچھِو ادب، وٕچھِو کمال کیٛاہ چھُ۔ ییٚتہِ چھِ نفر سوزان صلحس، ییٚتہِ چھِ سوزان نفر 600، سُہ چھُ زٕ کتھٕ واتناوان تِم، یِم تٔمِس آسان چھِ آمٕژ وننہٕ، اور ژور کتھٕ چھُ سُہ پننہِ طرفہٕ ہُراوان۔ اگرے مسلہٕ چھُ آسان سُلجھنُک اندازٕ، امکان، مگر یُس یہِ نفر چھُ آسان منٛزٕ باگ، یہِ چھُ پننہِ مزاجہٕ، پننہِ اندازٕ ژھٕنان 10 کتھٕ بیٚیہِ ہُرٲوِتھ، زٕ کتھٕ۔ یا ونان، ہے، شاید بہٕ کرٕ فلٲنۍ کتھ، اتھ بنے رُتُے رِزلٹ، ژھٕنان بیٛاکھ کتھا ؤنِتھ۔ بعضی آسان نیت تہِ رٕژ۔ مگر اے مسلمانو، ادب چھُنہٕ یہِ۔ ادب چھُ یہِ، یُس پیغام ہٮ۪تھ آسہِ آمُت سوزنہٕ، سُہ وَنہِ تِژٕے، ییٖژ تٔمِس وَننہٕ چھُ آمُت۔ ییٚلہِ اورٕ بوزِ جواب، أمِس چھُنہٕ پانے أتھی أنٛزراوُن کینٛہہ، أمِس چھُ متعلقہ فورمس پٮ۪ٹھ اَتِچ خبر ہٮ۪تھ واپس یُن۔ أمۍ ییٚلہِ بوٗز، ثابت ابن قیس چھُ وَنان، شوٹھس گٔے عملہٕ ضایع، شوٹھ گوٚو نارِ جہنمس۔ أمۍ صحابیَن ووٚنُس نہٕ واپس، ہے نہ، ژٕ چھُکھ صحابی رسول، ہے ژٕ چھُکھ رُت اِنسان، ہے ژےٚ چھے فِکر دِلس منٛز ییٖژاہ پریشٲنی، ییٖژاہ غم، ژٕ کَتہِ گژھکھ؟ حالانکہ یہِ کلام ونہس توتہِ ٲس گُنجٲیش، مگر یہِ کلام تہِ کوٚرُن نہٕ کِہیٖنۍ تہِ۔ فأتى الرجل النبي صلى الله عليه وسلم۔ یہِ شخص گوٚو حٲضِر واپس در خدمت اقدس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، فأخبره أنه قال كذا وكذا۔ أتی دِژن خبر، أتی بوزنٲوٕن شیٚش۔ دوٚپنس، تٔمۍ حض ووٚن یِتھ کٔنۍ تہٕ یِتھ کٔنۍ۔ نہ کوٚرنس ہُرٮ۪ر، نہ کوٚرنس چھانٮ۪ر۔ یِتھ کٔنۍ سانٮ۪ن لوٗکن چھِ عادت تِژھٕے ہن ونُن۔ اور بس بدقسمتی سۭتۍ ژاو یِہوٚے عادت پبلک پٮ۪ٹھ ممبرس تام۔ حدیث مصطفیٰ صلی اللہ علیہ وسلم چھُ آسان بوزناوُن۔ اور یہِ گژھِ یُن زاننہٕ کہِ کٔمِس عظیٖم ہستی ہُنٛد کلام چھِ بوزناوان، بلغوا عنی ولو آیہ۔ مگر واریاہن خطیبن چھُنہٕ توٚتام تسلیٰ یِوان، یوٚتامَتھ نہٕ دَپان مےٚ رلومس پتہٕ نوٗن مرژٕوانٛگُن پننہِ طرفہٕ۔ یہِ نوٗن مرژٕوانٛگُن گوٚو کٲشرٮ۪ن مُبارک، مگر حدیث مصطفیٰ صلی اللہ علیہ وسلم تھٲوتھون اَمہِ نِش بچٲوِتھ۔ اَتھ چھُنہٕ نوٗن تہٕ مرژٕوانٛگُن رلاونٕچ ضروٗرت کینٛہہ۔ تیٚلی چھِو تُہۍ امانت دار، تیٚلی چھِو تُہۍ دیانت دار، تیٚلی چھِو تُہۍ دیٖنٕکۍ سچے علمبردار، تیٚلی چھِو تُہۍ دیٖنٕکۍ صحیح داعی۔ فأتى الرجل النبي صلى الله عليه وسلم فأخبره أنه قال كذا وكذا۔ یہِ شخص گوٚو در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم حٲضِر، أتی کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ شخصن حض، ثابت ابن قیس، یُس تُہۍ ژھانڈان ٲسۍوُن، یُس نہٕ تُہنٛزِ مجلس منٛز حٲضِر اوس، تٔمۍ حض ووٚن یِتھ کٔنۍ تہٕ یِتھ کٔنۍ۔ فقال موسیٰ، موسیٰ بن انس، انس بن مالک سُنٛد نیٚچوٗ چھُ بیان کران، پتہٕ گوٚو اَکہِ پھِرِ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم پیغام ہٮ۪تھ، مگر تتھ پیغامس منٛز ٲس بٔڑ بشارت۔ فرجع إليه المرة الآخرة ببشارة عظيمة۔ یہِ شخص گوٚو بیٚیہِ واپس بٔڑ بشارت۔ کیٛاہ؟ فقال اذهب إليه۔ امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم أمِس شخصس، ژٕ گژھ واپس ثابت ابن قیس، یاد تھٲیزیو یِم ناو۔ اے مسلمانو، اے امت مسلم کیو جوانو، اے امت مسلم چو خواتینو، پننٮ۪ن صحابن سۭتۍ کٔرِو محبت۔ اللہ تعالیٰ سُنٛد قسم، یتھ روزِ زٔمیٖنس پٮ۪ٹھ انبیاء کرامن پتہٕ اگر ساروی کھۄتہٕ مقدس، ساروی کھۄتہٕ پاک باز، ساروی کھۄتہٕ اللہ تعالیٰ سۭتۍ مقرب بندٕ، تِم چھِ حضرات صحابہ کرام رضوان اللہ علیہم اجمعین، یِمن متعلق حضرت عبداللہ بن مسعود رضی اللہ عنہ ونان، أولئك أصحاب محمد أبر هذه الأمة قلوبا وأعمقهم علما وأقلهم تكلفا، قوم اختارهم الله لصحبة نبيه ونشر دينه، فاعرفوا لهم طرائقهم واتبعوهم فإنهم كانوا على الصراط المستقيم۔ کینٛژن رِوایتن منٛز، فإنهم كانوا على الهدي المستقيم۔ یِم اصحاب محمد صلی اللہ علیہ وسلم، ییٚمہِ اُمتٕکۍ ساروی کھۄتہٕ پاک دِل تھاون وٲلۍ، انتہٲیی گہرٕ علم تھاون وٲلۍ، تکلفاتن منٛز ساروی کھۄتہٕ کم، ساروی کھۄتہٕ پتھ۔ اور یہِ چھِ سۄ مُبارک قوم یۄس اللہ تعالیٰ ہن ژٲر، یۄس اللہ تعالیٰ ہن منتخب کٔر پننِس نبی رحمت صلی اللہ علیہ وسلم نِس صحبت خٲطرٕ، ونشر دینہ، بیٚیہِ رسول ہاشمی صلی اللہ علیہ وسلم دیٖن پھٲلاونہٕ خٲطرٕ۔ پتہٕ فرمان عبداللہ بن مسعود اسہِ، فاعرفوا لهم قدرهم واتبعوا طرائقهم۔ یِمن صحابن ہٕنٛز قدر پرٛزنٲوتو، یِہٕنٛز عظمت پرٛزنٲوتو، یِہُنٛد مقام تہٕ مرتبہٕ پرٛزنٲوتو، اور واتبعوا طرائقهم، تِہنٛزنٕے وتن پتہٕ پٔکۍتو۔ فإنهم كانوا، تِکیازِ تِمے ٲسۍ علی الصراط المستقیم۔ صراط مستقیمٕکۍ گۄڈٕنِکۍ راہی ٲسۍ تِمے۔ صراط مستقیمٕکۍ راہ رو ٲسۍ تِمے۔ صراط مستقیمس پٮ۪ٹھ پکن وٲلۍ ٲسۍ تِم۔ اگر تُہۍ پٔکِو تِہنٛزِ وتہِ پٮ۪ٹھ، تُہۍ تہِ یِیِو صراط مستقیمس پٮ۪ٹھ پکنس منٛز، گٔژھِو کامیاب۔ اے مسلمانو، حضرت رسول رحمتو صلی اللہ علیہ وسلم سوٗز أمۍ سٕے ثابت بن قیسس کُنتھ یہِ صحابی واپس، دوٚپنس، اذهب إليه، گژھ سا تٔمِس نِش، فقل له، بیٚیہِ وَنُس، بیٚیہِ بوزناوس بشارت، بیٚیہِ بوزناوس یہِ خوشخبری، إنك لست من أهل النار۔ صحیح بخاری کۍ الفاظ چھِ۔ کتاب التفسیر، سورہ حجرات کِس تفسیرس منٛز چھُ دوٚیِم حدیث۔ اور یُس گۄڈٕنیُک اوس، یُس امہِ برونٛہہ مےٚ تۄہہِ پٮ۪ٹھ کَن تھوٚو، سُہ چھُ صحیح بخاری کتاب التفسیر، تفسیر سورہ حجراتُک گۄڈٕنیُک حدیث۔ دۄشوے آیہِ أتھۍ منٛز۔ إنك لست من أهل النار۔ اے ثابت ابن قیس، ژٕ چھُکھ نہٕ جہنمیو منٛز کینٛہہ، بلکہِ ولكنك من أهل الجنة، بلکہِ چھُکھ ژٕ جنتیو منٛز۔ اللہ اکبر۔ واریاہ عظیٖم صحابہٕ، عشرہ مبشرہ، تِمن تہِ جنتٕچ بشارت۔ حضرت عکاشہ بن محصن الاسدی رضی اللہ عنہ، تٔمِس تہِ جنتٕچ بشارت۔ اور حضرت ثابت بن قیس، أمِس تہِ جنتٕچ بشارت۔ واریاہن بشارت۔ بلکہِ بہٕ چھُس ونان، ییٚمہِ ساتہٕ ربن ووٚن رضی اللہ عنہم ورضوا عنہ، یہِ گٔے سارنٕے صحابن بشارت۔ یِمن اللہ تعالیٰ رٲضۍ گژھِ، تِہُنٛد ٹھِکانہٕ آسہِ انشاءاللہ جنت۔ اللہ تعالیٰ پکنٲوِن اَسہِ تِہنٛدسٕے نقشِ قدمس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن اَسہِ تِہنٛز اتباع کرنٕچ توفیق۔ مگر مسلمانو، یتھ سوالس پٮ۪ٹھ کرٕ بہٕ أزیُک خطبہٕ ختم کہِ حضرت ثابت بن قیسن نیوٗ یوٗتاہ سخت کہِ میانہِ تھدِ آوازِ سۭتۍ گٔے میانہِ عملہٕ ختم۔ تِمن لُکن ہُنٛد حال کیٛاہ آسہِ، یِم رسول اللہ صلی اللہ علیہ وسلم سنت چھِ بوزان اور تَمہِ پتہٕ چھِ دَپان، نہ، مےٚ چھُنہٕ یِتھ کٔنۍ کرُن، مےٚ چھُ یِتھ کٔنۍ کرُن۔ تِمن لُکن ہُنٛد حال کیٛاہ آسہِ، یِم رسول اللہ صلی اللہ علیہ وسلم حدیث مبارک چھِ بوزان، پتہٕ چھِ دَپان، نہ، یہِ چھِ میٲنۍ راے، یہِ چھُ میون قیاس، یہِ چھُ میون اجتہاد، یا یہِ چھُ فلٲنۍ سٕنٛز راے، یہِ چھُ فلٲنۍ سُنٛد اجتہاد، یا یہِ چھُ فلٲنۍ سُنٛد فتویٰ۔ تِمن لُکن ہُنٛد حال کیٛاہ آسہِ؟ تِمن لُکن سۭتۍ کیٛاہ بنہِ؟ اور اسہِ منٛز ما چھُ کانٛہہ تیُتھ یُس ہوتے ہوئے مصطفیٰ کی گفتار، ہوتے ہوئے مصطفیٰ کی گفتار، مت دیکھ کسی کا قول و قرار۔ رسول اللہ صلی اللہ علیہ وسلم مبارک حدیث ٲسِتھ، امہِ پتہٕ تہِ ما چھِ أسۍ باقین لُکن کُن وٕچھان؟ تِمن لُکن یِہٕنٛز نہٕ کانٛہہ گارنٹی۔ رسول رحمت صلی اللہ علیہ وسلمس گارنٹی، ما ينطق عن الهوى إن هو إلا وحي يوحى۔ مسلمانو، ییٚلہِ یِم آیات نٲزِل سپٕدۍ، مسلمانو کوٚر اتھ پٮ۪ٹھ عمل۔ صحابہٕ صٲب رُکے، ثابت بن قیس آو واپس مجلس اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم، حضرت ابو بکر عمر رضی اللہ عنہ سمیت کرِ ساروٕے صحابہ آواز پست۔ پتہٕ ٲسۍ یِم مدیٖنٕکۍ صحابہٕ کران تمنا، وۄنۍ یی نا نیٚبرِمٕے کانٛہہ، سُہ پرٛژھِ ہا رسول اکرم صلی اللہ علیہ وسلم سوال، اسہِ میلہِ ہے دیٖنُک علم۔ تہٕ بہرحال، یِم آداب، یِم آیات، یِہٕنٛز رہبری، یِہٕنٛز ہدایت، یہِ چھِ اے مسلمانو اسہِ واریاہ کینٛہہ ہیٚچھناوان۔ ادب اللہ تعالیٰ ہس سۭتۍ، ادب رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، ادب رسول اکرم صلی اللہ علیہ وسلم سنتن سۭتۍ، اعلیٰ ادب رسول اللہ صلی اللہ علیہ وسلم فرموداتن سۭتۍ، ادب رسول اللہ صلی اللہ علیہ وسلم تقریراتن، یِم تِمن برونٛہہ کنہِ کرنہٕ آے عملہٕ اور پتہٕ تھایہِ برقرار رسول رحمتو صلی اللہ علیہ وسلم۔ اسہِ کیٛاہ چھُ کرُن؟ اسہِ کیٛاہ چھُ کرُن؟ یِیِو أسۍ کرو یہِ نبوی منہج اختیار۔ یِیِو أسۍ کرو یِمن مبارک صحابہ کرامن ہُنٛد یہِ منہج اختیار کہِ قال اللہ، پنٕنۍ کالہٕ بۄن کُن، قال رسول اللہ، پننہِ رایہِ یکدم پست، بلکہِ پنٕنۍ قول برابر ابو حنیفہ رحمۃ اللہ علیہ سٕنٛدۍ پٲٹھۍ۔ امام ابو حنیفہ عظیم امام فرمان چھِ، اذا رأيتم قولي يخالف قول الرسول صلى الله عليه وسلم فاضربوا بكلامي الحائط۔ کاش أزِکۍ مولوی ونہن یِتھ کٔنۍ، أزِکۍ عٲلِم ونہن یِتھ کٔنۍ، أزِکۍ مفتی ونہن یِتھ کٔنۍ۔ فرماوان چھِ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، ییٚلہِ ہا اے میانیو شاگردو، تُہۍ وٕچھِو میون کلام کُنہِ جایہِ ٹکراوان حضرت رسول اکرم صلی اللہ علیہ وسلم نِس فرمانس سۭتۍ، میٲنِس قولس سۭتۍ کیٛاہ کٔرِو سلوٗک؟ فاضربوا بكلامي الحائط۔ میٲنۍ کتھ، میون کلام تُلزیو، یہِ چھٔکزیون لبہِ کُن، یہِ چھٔکزیون دیوارس۔ میٲنِس قولس چھُ یہِ حق، ییٚلہِ سُہ رسول اکرم صلی اللہ علیہ وسلم قولس خلاف آسہِ، یہِ گژھِ دیوارس کُن یُن دٲرِتھ دِنہٕ۔ اتھ کُن گژھِ توجہ یہِ دِنہٕ۔ ابو حنیفہ رحمۃ اللہ علیہ کُن منسوب، ییٚمہِ اُمتُک اکھ بوٚڑ طبقہٕ، تِمن تہِ چھِ پننِس آیڈیالوجی، پننِس طریٖقس، پننٮ۪ن رایَن، پننٮ۪ن قیاسن، پننٮ۪ن فتوَن پٮ۪ٹھ نظرِ ثانی کرنٕچ ضروٗرت۔ اور ابو حنیفہ رحمۃ اللہ علیہ سٕنٛز اقتدا کرنٕچ ضروٗرت کہ ہوتے ہوئے مصطفیٰ کی گفتار، مت دیکھ کسی کا قول و قرار۔ اللہ تعالیٰ تھٲوِن اَسہِ ایٖمانَس پٮ۪ٹھ، اللہ تعالیٰ تھٲوِن اَسہِ اتباع سُنتَس پٮ۪ٹھ، اللہ تعالیٰ تھٲوِن اَسہِ استقامتَس پٮ۪ٹھ۔ الہ العالمین کٔرِن سٲنِس دیٖنَس تحفظ عطا، سٲنِس نفسَس تحفظ عطا۔ رب العالمین تھٲوِن سانٮ۪ن نوجوانَن ہٕنٛز عقل محفوٗظ۔ رب العالمین تھٲوِن سٲنۍ عزت محفوٗظ، سانہِ ماجہِ بیٚنہِ کورِ محفوٗظ۔ الہ العالمین تھٲوِن سون مال، جائیداد، کاروبار محفوٗظ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم.